السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، سُہ چھُ باوُت، یعنی صفت، ایڈجیکٹِو چھِ اَتھ وَنان اِنگلِش پٲٹھۍ۔ اَمہِ خٲطرٕ چھُ اَسہِ اَکھ ہَتھ ویٖڈیو آلریڈی بَنومُت، چھُ اَپلوڈ کوٚرمُت۔ تَمِچ ڈِسکرِپشَن یُس چھُ، سُہ دِمہٕ بہٕ یَتھ ویٖڈیو کِس ڈِسکرِپشَن باکسَس منٛز آسہِ تَمِچ لِنک، سُہ وٕچھِو تُہۍ بیٚیہِ دُبارٕ۔ تہٕ باوُت یُس چھُ، سُہ چھُ کانٛہہ لفظ یُس ناوٲتی یا اِشارٕ ناوٲتی خٲصیت کیٛاہ کَرِ؟ بیان کَرِ، کانٛہہ کالٹی بیان کَرِ۔ باوُت یُس چھُ، یہِ چھُ آسان واریاہ قٕسمُک باوُت چھُ آسان۔ یِمو منٛز چھُ اَکھ گرٛنٛز باوُت، یعنی کانٹِٹی حِساب۔ تَتھ ویٖڈیوَس منٛز چھِ مےٚ آلریڈی سَمجھومُت تہٕ کانٹِٹی تہٕ کالٹی۔ کانٹِٹی، یہِ گٔے گرٛنٛز باوُت گوٚو کانٹِٹی حِساب۔ یعنی گرٛنٛز باوُت چھُ چیٖزَن یا نفرَن ہُنٛد تعداد وٮ۪کھنَے کَران۔ یعنی کہِ یُس کانٹِٹی چھِ، ییٚمہِ سۭتۍ چھِ اَسہِ یہِ لَگان پَتہ کہِ کۭتیٛاہ نفر چھِ یا کۭتیٛاہ چیٖز چھِ۔ مِثال کے طور پر 15، ترٛیٚیِم، واریاہ، دوٚیِم، سٮ۪ٹھاہ، بیتَر۔ یعنی سٮ۪ٹھاہ سۭتۍ چھِ اَسہِ یہِ تَران فِکرِ کہِ کۭتیٛاہ چیٖز، سٮ۪ٹھاہ چیٖز چھا، سٮ۪ٹھاہ نفر چھا، دوٚیِم، یعنی کہِ أکِم چھا، دوٚیِم چھا، ترٛیٚیِم چھا۔ یِتھ پٲٹھۍ اَسہِ دوٚیِم کوٚر استعمال، اَمیُک مطلب، اَمہِ سۭتۍ چھِ اَسہِ یہِ فِکرِ تَران کہِ یہِ چھُ دوٚیِم نفر، یہِ چھُ دوٚیِم چیٖز، اَتہِ چھِ واریاہ نفر۔ یعنی اَمہِ سۭتۍ چھِ اَسہِ کانٹِٹی تَران فِکرِ کہِ یِمَن نفرَن ہٕنٛز کانٹِٹی، یِمَن چیٖزَن ہٕنٛز کانٹِٹی یا کُنِچ تہِ کانٹِٹی یِتھ پٲٹھۍ اَسہِ وَنٕنۍ آسہِ۔ تہٕ اَتھ پٔتۍ کِنۍ چھِ یِم کوسچن دِتھ، واریاہ لوٗکھ آے، اَتھ منٛز کُس چھُ؟ یِم چھِ وٕچھان اَسہِ کہِ یُس یہِ جُملہٕ چھُ، یَتھ جُملَس منٛز کُس چھُ گرٛنٛز باوُت۔ واریاہ یُس چھُ، واریاہ چھِ کَران، کیٛاہ چھِ کَران یہِ؟ واریاہ یُس چھُ، یہِ چھُ گرٛنٛز باوُت۔ اَمہِ سۭتۍ چھِ اَسہِ تَران فِکرِ کہِ واریاہ لوٗکھ آے، واریاہ لوٗکھ آے، یعنی کہِ اَسہِ کَمہِ لفظہٕ سۭتۍ چھِ یہِ تَران فِکرِ کہِ کۭتیٛاہ لوٗکھ چھِ، ییٚمہِ سۭتۍ چھِ اَسہِ تَران واریاہ۔ واریاہ سۭتۍ چھِ یہِ باونہٕ یِوان، یہِ سَمجھاونہٕ یِوان کہِ کۭتیٛاہ نفر چھِ۔ گویا کہِ باوُت کیٛاہ گوٚو؟ صفت۔ کیٛاہ چھِ؟ صفت۔ تِمو تُل سٮ۪ٹھاہ بور، یعنی سٮ۪ٹھاہ سۭتۍ تِمو تُل بور۔ اگر أسۍ لیکھو تِمو تُل بور، تِمو تُل بور۔ اَسہِ لیوٗکھ اَتَس تِمو تُل سٮ۪ٹھاہ بور، یعنی یِتھ پٲٹھۍ اَسہِ سٮ۪ٹھاہ لفظ استعمال کوٚر، سٮ۪ٹھاہ سۭتۍ آو یہِ فِکرِ تور اَسہِ کہِ کوٗتاہ بور تُلُکھ تِمو، تِمو تُلکھا کَم، تِمو تُلکھا زیادٕ، تِمو تُلکھا سٮ۪ٹھاہ، ٹھیٖک چھُنہ؟ زٕ پھۄکہٕ بال چھِ 10 رۄپیَن، زٕ تہٕ 10، یعنی زٕ پھۄکہٕ بال، یعنی پھۄکہٕ بال چھِ 10 رۄپیَن، یعنی زٕ پھۄکہٕ بال یِم چھِ، اَسہِ توٚر یہِ فِکرِ کہِ زٕ پھۄکہٕ بال، یُس دۄن پھۄکہٕ بالَن ہُنٛد قۭمَتھ یُس چھُ، یہِ چھُ 10 رۄپیہِ۔ 10 رۄپیہِ یہِ چھُ، یہِ چھِ کانٹِٹی۔ ٹھیٖک چھُنہ؟ زٕ یُس چھُ، زٕ تہِ چھِ کانٹِٹی۔ اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ، یعنی کہِ اَسہِ تہِ أنۍ ژوٗنٛٹھۍ۔ یِتھ پٲٹھۍ اَسہِ کٔژ تام لیوٚکھ، یعنی کٔژ تام لیکھنہٕ سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ کۭتیٛاہ ژوٗنٛٹھۍ أنۍ اَسہِ۔ اَکھ ہفتہٕ لٔگۍ تور واتنَس۔ اَکھ، یعنی اَکھ یُس چھُ، یہِ چھُ گرٛنٛز باوُت۔ وۄنۍ آسیو تۄہہِ پانَے فِکرِ توٚرمُت کہِ گرٛنٛز باوُت کیٛاہ گوٚو۔ گرٛنٛز باوُت گوٚو سُہ باوُت، سُہ صفت یُس اَسہِ کُنہِ چیٖزُک یا کُنہِ تہِ شخصہٕ سُنٛد، نفرٕ سُنٛد کیٛاہ ہاوِ؟ تعدادٕچ کیٛاہ کَرِ؟ وٮ۪کھنَے کَرِ۔ تعداد ہاوِ کہِ کۭژاہ تعداد یِمَن منٛز چھُ۔ اَمہِ خٲطرٕ ووٚنمو تۄہہِ مےٚ گۄڈٕنیتھٕے کہِ اَمہِ خٲطرٕ چھُ مےٚ آلریڈی ویٖڈیو بَنومُت۔ باوُت یُس صفت چھُ، ایڈجیکٹِو چھُ، تَتھ منٛز چھُ مےٚ ہوومُت کہِ صفت کٔے بَناوو أسۍ، ناوٕتۍ پٮ۪ٹھ باوُت کِتھ پٲٹھۍ بَناوو أسۍ۔ تہٕ پَتہٕ اگر اَتھ منٛز کینٛہہ پَرٕ روزِ، یَتھ منٛز یُس ایڈجیکٹِو چھُ، اَتھ منٛز کینٛہہ پَرٕ روٗد، تَتھ خٲطرٕ بَناوو أسۍ الگ ویٖڈیو۔ آز اوس تۄہہِ یُس کلاس 8th چھُ، اَتھ چھِ ہوٲیی جہاز یُس لیسن چھُ، ہوٲیی جہاز کِس لیسنَس منٛز چھُ ٲخرَس منٛز چھُ یہِ گرٛامر دِتھ۔ تہٕ یہِ گرٛامر چھُ، تَتہِ چھِ یِم سوال، یِم سوالَن ہُنٛد ووٚنمو مےٚ تۄہہِ کہِ گرٛنٛز باوُت کیٛاہ گوٚو۔